کے ساتھ ہے، نہ آئندہ ظلم کے ساتھ رہیں گے۔ مودی، آپ کی اوقات کیا ہے جو آپ ہمارے جانوں کا سودا کر کے آئے ہو اسرائیل کے ساتھ؟ ہم حسین کے ماننے والے ہیں، ہم کل بھی کہتے تھے، مردہ باد، مردہ باد، امریکہ مردہ باد۔ ہم آج بھی یہ کہیں گے، مردہ باد، ٹرمپ مردہ باد۔ رہبر معظم سید علی خامنہ ای نے ایک جملہ یہ کہا تھا کہ جس لائن میں، جس راستے میں میں چلتا ہوں، جس راستے پہ ہم لوگ ہیں، اس راستے میں حسین ابن علی نے اپنی جان قربان کی۔ ہماری اوقات۔ رہبر معظم نے یہ کہا، جس راستے میں حسین نے اپنے گھر بار کو شہید کیا، ہم کیا ہے؟ عزیزان گرامی، ہم حسین کے ماننے والے ہیں۔ حسین اس وقت نہیں جھکا جب دنیا میں علی کے ساتھ 72 ہے۔ ہمیں یہ افسوس نہیں ہے کہ رہبر کو شہید کیا گیا۔ اگر ایسے 10 رہبر بھی شہید ہو گئے تب بھی ہم جھکیں گے نہیں، لیکن غم اس بات کا منا رہے ہیں، جو امام حسین کے ساتھ ہوا وہی رہبر کے ساتھ ہو گیا۔ کیٛاہ گوٚو؟ امام حسینس آو کربلا منٛز حضرت عباس سُنٛد صدا، اگے بِبِ حسین۔ امام خامنہ ایَس آو لبنان پٮ۪ٹھ صدا، خامنہ ای بابِ حسین۔ عزادارو، وٕنکٮ۪ن آسن وۄنۍ دِوان ایرانٕکۍ بچہِ، اسے غم کر، سُہ کوٚت گوٚو؟ اسے غم کر، سُہ کوٚت گوٚو؟ یِتھ کٔنۍ حضرت سکینہ آسان فراتس کُن وٕچھان، میرے چچ بابا بن گئے، سُہ کوٚت گوٚو؟ عزادارو، رہبر معظمس چھِ گرِ گٔمٕتۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ شہیٖد۔ خبر رہبرن تہِ ما آسہِ ووٚنمُت، تۄہہِ جنگ لڑٲے مےٚ سۭتۍ چھُو، مگر یِمو میانیو بچو کیٛاہ کوٚر؟ گرا آو صدا، تہرانس منٛز پیوٚو شہیٖد قاسم سلیمانی۔ مگر یِمن سانٮ۪ن زخمن، یِمن سانٮ۪ن مرحلن اَکُے دوا، واقعہ کربلا۔ دپان ییٚمہِ ساتہٕ امام حسین تنہِ تیار روٗد، أمۍ دیُت صدا اکھ، هل من ناصر ينصرنا۔ شاید ما آسہِ راتھ دیُتمُت رہبرن تہِ صدا، بہٕ چھُسو تنہِ تنہا۔ عزادارو، دپان ییٚمہِ ساتہٕ صدا دیُت امام حسینن، هل من ناصر ينصرنا، دپان خیمن منٛز گوٚو ماتم برپا، خیمن منٛز ووت الگیاز۔ دپان امام حسین آو خیمن منٛز واپس۔ اتہِ کیٛاہ وٕچھُن؟ اتہِ وٕچھُن شیٚن رٮ۪تن ہٕنٛدۍ علی اصغرن منٛزٕ منٛز پان پتھر دیُتمُت۔ شاید ما آسٮ۪س ونان علی اصغر اَڑٕ کٔجہِ زبانہِ، بابا، ژٕ چھُکھ نہٕ وۄنۍ مظلوٗم، ژےٚ چھُے وۄنۍ شیٚن رٮ۪تن ہُنٛد علی اصغر۔ عزادارو، دپان امام حسینن تُل علی اصغر، یہِ درٛاو فوج اشقیاہس کُن۔ دپان فوج اشقیاہس ونان، عزادارو، راتھ ٲسِو تُہۍ لال چوک، وٕچھ مےٚ، وٕچھ مےٚ، آب اوس، ترٛیش ٲس برونٛٹھ کنہِ، مگر چٮ۪تھ اوس نہٕ ہٮ۪کان کٕہٕنۍ، چٮ۪تھ اوس نہٕ ہٮ۪کان کٕہٕنۍ۔ واریاہو ووٚن مےٚ، دوٚپُکھ، ہے، ترٛیشہِ دٲدۍ ہسا اوس اَسہِ جِگر ژوٚٹمُت، مگر تَتھ کربلاہَس کُن تہِ کٔرِو نظر، ییٚتہِ ترٛٮ۪ن دۄہَن اوس الاتش الاتش کھوٚتمُت۔ عزادارو، دپان یُتھُے فوج اشقیاہس نِش ووت، اتہِ دپان یہِ فوج اشقیاہس، دوٚپنس، علی اصغرٕنۍ زبان، یہِ چھِ گٔمٕژ تالس لٲرِتھ، ترٛیشہِ دٲدۍ چھُس جِگر ژوٚٹمُت، اکھ آبہٕ دام دِیِو، بہٕ کرٕ یہِ زبان یَلہٕ۔ عزادارو، دپان یُتھُے شُمر بوزان، یہِ دِوان ہُرمُلا صدا۔ اے ہُرمُلا، امام حسینُن کلام کر قطع۔ ہُرمُلا، امام حسینُن کلام کر قطع۔ دپان یُتھُے ہُرمُلا بوزان، یہِ تُلان ترٛشاکل تیٖر، یہِ تُلان ترٛشاکل تیٖر۔ یہِ کران علی امام حسین کۄچھِ کُن اِشارٕ۔ مگر أسۍ کروس عرض، ہُرمُلا، یہِ کُس چھُ شہیٖد کرُن؟ یہِ چھُ 6 رٮ۪تن ہُنٛد علی اصغر۔ ژےٚ چھے پتہ ژےٚ کُس تیٖر تُلُتھ؟ دپان عربٕکۍ ٲسۍ بٔڑۍ بٔڑۍ جانور کران امہِ تیٖر سۭتۍ شِکار۔ دپان اگر یہِ تیٖر ۂسِس اوس یِوان، ۂسِس ٲسۍ گیٖر گژھان۔ مگر أسۍ کروس عرض، دپان یہِ چھُ 6 رٮ۪تن ہُنٛد علی اصغر۔ دپان یُتھُے امام حسین نہِ کۄچھِ کُن کوٚر اِشارٕ ہُرمُلان، دپان یہِ تیٖر پیوٚو پتھر۔ دپان دوٚیمہِ لٹہِ کوٚرُن اِشارٕ، یہِ پیوٚو پتھر۔ ترٛیٚیمہِ لٹہِ کوٚرُن اِشارٕ، یہِ پیوٚو پتھر۔ دپان اورٕ شُمر ونان، اے ہُرمُلا، یہِ مٲری نہٕ ژےٚ، یہِ چھے 6 رٮ۪تن ہُنٛد علی اصغر۔ دوٚپنس شُمر، ژٕ یہِ میانہِ جایہِ۔ ییٚمہِ ساتہٕ مےٚ گۄڈٕنِچ لٹہِ کوٚر امام حسین نہِ کۄچھِ کُن اِشارٕ، مےٚ وُچھ امام حسین نہِ کۄچھِ منٛز گژھان پتھرو پتھرو۔ ییٚمہِ ساتہٕ دوٚیمہِ لٹہِ کوٚرُم امام حسین نہِ کۄچھِ کُن اِشارٕ، مےٚ وُچھ علی مرتضیٰ درٛامُت اورٕ نجف ترٛٲوِتھ۔ ییٚمہِ ساتہٕ ترٛیٚیمہِ لٹہِ کوٚرُم امام حسین نہِ کۄچھِ کُن اِشارٕ، مےٚ وُچھ اکھ پتھر موج درٛامٕژ پہلو للوان للوان۔ دپان شُمر ونان ہُرمُلاہس، ہُرمُلا، چاہے حضرت رسول خدایس تیٖر لگہِ، چاہے کٲنٛسہِ پتھرٕ ماجہِ تیٖر لگہِ، مگر ژٕ چلاو تیٖر۔ دپان یُتھُے یہِ تیٖر درٛاو کمانہِ منٛز نٮ۪بر، اتہِ کیٛاہ گوٚو؟ یہِ آو حلقے مبارکس علی اصغرس، یہِ آو حلقے مبارکس علی اصغرس۔ دپان امام حسینن تُل یہِ خوٗن، یہِ ہیٚژٕن آسمان لایُن، مگر آسمان پٮ۪ٹھ آو صدا، یا حسین، اگر یہِ خوٗن یوکُن آو، بہٕ نہ دِمہٕ نہٕ عمر بھر کِلے روٗد کِہیٖنۍ۔ دپان یہِ لایَن زٔمیٖنَس، زٔمیٖن چھِس دِوان صدا، یا حسین، اگر یہِ خوٗن یوکُن آو، بہٕ نہ دِمہٕ نہٕ عمر بھر کِلے فصل کِہیٖنۍ۔ دپ امہِ پترٕ مٲلۍ کیٛاہ کوٚر؟ أمۍ تُل یہِ خوٗن، یہِ موٚتُن پننِس روے ناظریٖنس۔ دپان وۄنۍ کران امام حسین کٲم، اکھ قدم کڑان خیمہٕ گاہ کُن، زٕ قدم یِوان واپس۔ کیٛازِ اوس کران؟ تتہِ ما آسن برس پٮ۪ٹھ پترٕ موج پیاران، علی اصغر یِم تریش چٮ۪تھ۔ دپان امام حسین اتی دِوان صدا، ام رباب، قالوا انا للہ و انا الیہ راجعون۔